مےٚ چھُ یقیٖن زِ گۄنہُک طاقت چھُ گۄنہُک خوف، تہٕ تِم سٲری خطا تہٕ عٲبت غٲبت چھِ گۄناہ سۭتۍ جُڑِتھ۔ اگر تُہۍ زانان چھِو زِ تُہۍ ؤتھِتھ پرٛٮ۪تھ دۄہ صُبحس تہٕ خۄدایَس مٔنٛگِو معٲفی پزِ دِلہٕ، تہٕ ییٚلہِ تُہۍ غلطی کٔرِو تہٕ تِمن باپتھ میلوٕ سزا، یہِ پاک روح سٕنٛدِ دٔسۍ سپدِ دٔستی نہٕ۔ خۄداے سٕنٛز کتھ مٲنِتھ کٔرِو پچھتاو۔ خۄداے سۭتۍ بحث کرنہٕ سۭتۍ نیرِ نہٕ کِہیٖنۍ، کیٛازِکہِ سُہ چھُ صحیح۔ ٲخرس سپدِ تِہنٛز کتھ صحیح ثٲبت۔ خۄداے ونِوٕ، تُہۍ چھِو غلط تہٕ تُہۍ چھِو غلط۔ تۄہہِ چھُنہٕ بہانہٕ بناونُک ضروٗرت، کٲنٛسہِ خطا کرنُک ضروٗرت، تُہۍ چھِو غلط۔ سُہ چھُ بس یُتُے یژھان زِ تُہۍ ؤنِو، بس یہِ، ژٕ چھُکھ صحیح، بہٕ چھُس غلط، مےٚ دِ معٲفی۔ مےٚ چھَنہٕ چٲنۍ معٲفی ہٕنٛز ضروٗرت ییٚتہِ، مگر مدد تہِ گژھٮ۪م غلطی نہٕ دۄہراونس منٛز۔ تہٕ پتہٕ چھُو تۄہہِ فوراً خۄداے سُنٛد کرم میلان تہٕ تَمہِ نِش چھِو آزاد سپدان، خۄداے سٕنٛدِ بیٚیِس کرمس کُن بڑان چھِو۔ تُہۍ چھِو نہٕ پانس سۭتۍ کینٛہہ تھاوان تہٕ بیٛاکھ غلطی کران۔ کینٛہہ چھُ ییٚمہِ باپتھ پانس خطاوار چھِو محسوٗس کران پٔتمیو 30 ؤرِیو پٮ۪ٹھ، 20 ؤرِیو پٮ۪ٹھ، یا 15 ؤرِیو پٮ۪ٹھ، یا 10 ؤرِیو پٮ۪ٹھ، اَکہِ ہفتہٕ برٛونٛہہ پٮ۪ٹھٕ تہٕ راتھ تہٕ آز صُبح پٮ۪ٹھٕ۔ مذہبی لُکن چھُنہٕ خۄش کران میون یِتھ پٲٹھۍ پرٛچار کرنُک، کیٛازِکہِ تُہُنٛد پٮ۪ٹھ یُس مذہبی پٔزۍ پٲٹھۍ لوٗکن پٮ۪ٹھ یُس مذہبی روح چھُ حٲوی سپدان، تتھ منٛز چھِ کینٛہہ خرٲبی تہٕ عجیٖب تہِ چھُ، یُس تۄہہِ پرٛٮ۪تھ وقتہٕ بدتر محسوٗس چھُ کرناوان، چاہے خۄداے کوٗتاہ تہِ جان آسہِ۔ خٲر، سٲری مذہبی ناکار لوٗکن کرو ناراض یہِ ؤنِتھ، پٔزۍ پٲٹھۍ بہٕ چھَس سٲری مذہبی لوٗکن ناراض کران یہِ ؤنِتھ ہمیشہِ۔ آز چھَس بہٕ تۄہہِ برٛونٛہہ کنہِ وۄدنی تہٕ مےٚ چھُنہٕ ہنا تہِ خطہُک احساس۔ ہنا تہِ نہٕ۔ تُہۍ ؤنِو، خٲر، ژٕ چھَکھ نا کینٛہہ تہِ غلط کران؟ او آ، تُہۍ ؤنِو، او آ، پٔزۍ پٲٹھۍ چھَس نہٕ غلط محسوٗس کران۔ پٔزۍ پٲٹھۍ۔ تُہۍ ؤنِو، ژٕ چھَکھ نا غلط محسوٗس؟ او آ۔ آ، یا، آ، آ، آ۔ مطلب زِ خود غرضی تہٕ یۄس غلط چھِ، أسۍ چھِ چیٖزن غلط کران، مگر مُقدس کِتابہِ ہُنٛد تہِ ونُن کیٛاہ مطلب چھُ؟ کیٛاہ مطلب چھُ تمیُک؟ پٔزۍ پٲٹھۍ چھِ بایبل ونان، اَوٕ کِنۍ پزِ تۄہہِ جان بنُن، یُتھ زن تُہُنٛد خۄداے چھُ جان، پاک۔ بیٚیو چیٖزو باپتھ خۄداے شُکریہ، نہ سمجھِو مےٚ وعدٕ الگ۔ وۄنۍ ترٛاوو ہنا متی 5:48، أسۍ یِمو أکِس مِنٹس رومیوس پٮ۪ٹھ۔ او، ییٚمۍ چھِ پریشان تھٲومٕتۍ کٔرِتھ زِ تُہۍ بٔنِو جان، یُس زن تُہُنٛد خۄداے چھُ۔ بہٕ چھَس پرٛٮ۪تھ دۄہ ؤتھِتھ جان بننٕچ کوٗشِش کران تہٕ ییٖژاہ زیادٕ کوٗشِش چھَس کران تہٕ زیادٕ خراب ورتاو ٲسٕس کران۔ تہٕ پتہٕ ٲسٕس بہٕ پرٛٮ۪تھ رٲژ خطاوار بٔنِتھ شۄنٛگان۔ متی 5:48۔ تۄہہِ پزِ جان بنُن۔ ییٚتٮ۪تھ کر بیٚیہِ مُقدس کِتابہِ مےٚ مدد، مےٚ تہٕ شخصیت کِنۍ خۄدایَس ہیوٗ سنجیدٕ بنُن، جان ورتاو تہٕ پننہِ عقیٖدٕ سۭتۍ تھوٚد وۄتھُن، یُتھ تُہُنٛد ذاتِ پاک چھُ جان تہٕ جان بنُن گوٚو پٲدٕ گژھُن۔ بہٕ وٲژٕس نہٕ توٚتتھ تام، خۄداے سُنٛد شُکریہ، بہٕ چھَس پکان۔ آمیٖن۔ تُہۍ تہِ وٲتِو نہٕ، اگر زانان چھِو کیٛاہ، تُہۍ چھِو بڑان۔ آز چھِو تُہۍ بڑان۔ یقیٖن چھُنہٕ سپدان زِ پوٗرٕ دۄہس ییٚتٮ۪تھ بِہِتھ کِتھ کٔنۍ بٔڑِو۔ تہٕ رٕژ شےٚ چھِ یہِ زِ چھُنہٕ مہ سوٗنٛچِو، یہِ ترقی چھِ سپدان، تَمیُک سوٗنٛچِو۔ آز چھِ أسۍ بڑان۔ پٔزۍ پٲٹھۍ چھِ آز أسۍ بڑان۔ ہیلیلویا۔ مطلب چھُ، یہِ چھُ حٲرٲنی وول، یوٚتام اَسہِ جل تہٕ کٔرۍ خۄداے سٕنٛز عبادت، یُس زن سٮ۪ٹھاہ تھوٚد تہٕ خۄش یِوُن اوس، تہٕ وۄنۍ چھِ أسۍ وعدٕ میلان، أسۍ چھِ بڑان۔ تۄہہِ وَنو کینٛہہ، خۄداے چھُ اَمیُک فخر زِ تُہۍ چھِو ییٚتہِ۔ صحیح طریٖقہٕ پَزِ تۄہہِ تہِ پانَس پٮ۪ٹھ پرٛز کَرُن زِ تُہۍ چھِو ییٚتہِ پٔزۍ پٲٹھۍ، اکھڑ پٲٹھۍ فخر نہٕ، بس یُتُے زِ خۄداے چھُ تُہنٛدٮ۪ن زندگین منٛز صحیح صحیح کٲم زِ تۄہہِ کَرُن یَژھان، صحیح چُناو کرناوُن یَژھان۔ أسۍ ہٮ۪کو تۄہہِ بیٚیہِ کینٛہہ کٔرِتھ۔ مگر آز چھِو تُہۍ ییٚتٮ۪تھ تہٕ ییٚتٮ۪تھ بِہِتھ خراب محسوٗس کرنس منٛز مہ کٔرِو وقت ضایع۔ او نہ، یاد چھُو خطا سۭتۍ کوٗتاہ پریشان ٲس؟ اوہ، سُہ اوس کھوژوُن۔ بہٕ ٲسٕس ؤتھِتھ سونٛچان زِ شۄنٛگنُک وق گوٚو، بسترس پٮ۪ٹھ ٲسٕس سونٛچان زِ وۄتھنُک وق اوس گژھان، کیٛازِکہِ سُہ اوس تتھ ژوٗرِ۔ کوٚروٕ نہٕ تۄہہِ؟ تۄہہِ کوٚروٕ نہٕ، تۄہہِ کوٚروٕ نہٕ، کرُن پزِہیو، کوٚروٕ نہٕ۔ تۄہہِ پزِ زانُن، تۄہہِ کوٚروٕ بیٚیہِ۔ تُہۍ بٔنِو نہٕ زانٛہہ تہِ جان۔ باسان چھُ تۄہہِ؟ باسان چھُ تۄہہِ چھُو اَمیُک پرٛچار کران، اگر تُہۍ خراب ورتاو کٔرِو۔ تۄہہِ چھُو باسان تۄہہِ چھُو اَمیُک پرٛچار کران، اگر تُہۍ خراب ورتاو کٔرِو، تۄہہِ واتِوٕ زکھ۔ پٔکِو وۄنۍ۔ بڑان چھِ۔ سٲری ؤنِو، بہٕ چھُس بڑان۔ ییٚلہِ کانٛہہ اِنسان چھُ مران تہٕ سُہ چھُ آزاد وۄدار سپدِتھ، مگر أسۍ عیسیٰ سۭتۍ مرو، تیٚلہِ چھُ یقیٖن زِ عیسیٰ سۭتۍ زُوو، کیٛازِکہِ أسۍ چھِ زانان عیسیٰ، ییٚمِس خطاب چھُ، یُس موتس منٛز زِندٕ گوٚو، مرنہِ بیٹھ موتُک طاقت کرِ نہٕ تس پٮ۪ٹھ اثر۔ کیٛاہ بہٕ ہٮ۪کا ؤنِتھ، اگر تُہۍ نٔوۍ طریٖقہٕ زامٕتۍ چھِو، تُہۍ مٔرِو نہٕ تُہۍ زانٛہہ، تُہۍ ؤتھِو، نٔژِو دروازٕ مٔنٛزۍ، دوٚیمِس دُنیاہَس منٛز وٲتِو۔ بہٕ وَنو یہِ تہِ زِ جسمس یُس ہمیشہِ پریشان کران، یُس لَژھِ تہٕ سوٗرس منٛز بدلہِ، تہٕ اَسہِ میلہِ نوٚو جسم۔ اکھ تیُتھ یتھ نہٕ زکھ واتہِ تہٕ نہ آسن ہارمونز پٔزۍ پٲٹھۍ۔ ہیلیلویا۔ جنتہٕ پٮ۪ٹھ ترٛایہِ نہٕ کانٛہہ ناروزمل۔ آ، آمیٖن۔ وعدٕ 10، کیٛازِکہِ یُس موٗد، تھٲیِو یاد، ییٚلہِ سُہ موٗد تہٕ تُہۍ موٗدوٕ، سٲری ؤنِو، ییٚلہِ عیسیٰ موٗد، بہٕ موٗدُس۔ ییٚلہِ تسُنٛد نوٚو جنم سپدو تہٕ میون سپدو نوٚو جنم۔ ییٚلہِ تِم وٲتۍ تہٕ بہٕ تہِ ووٚتھُس۔ وۄنۍ کرو بہٕ تۄہہِ یہِ سمجھاونٕچ کوٗشِش۔ وٕچھِو، مےٚ بٲگرو تۄہہِ وٕنہِ اکھ روحٲنی پزر۔ یہِ وۄمید تہِ ٲسٕم نہٕ زِ شاید آسہِ یہِ پزر تہٕ یہِ کینٛژھا ییٚتہِ چھُ جنتس منٛز ختم سپدیومُت۔ یہِ چھُ جنتس منٛز سپدیومُت، چھُ سپدیومُت، ختم سپدیومُت۔ تُہُنٛد ناو چھُ ہُتِنس، تُہُنٛد گرٕ چھُ بنان۔ آمیٖن۔ تِم سٲری چیٖز تہٕ أسۍ چھِ ییٚتٮ۪تھ بس پکان چھِ۔ گۄناہ باپتھ چھِ موٗدمٕتۍ، عیسیٰ باپتھ زِندٕ۔ پٔزۍ پٲٹھۍ گۄناہ باپتھ موٗدمٕتۍ، پٔزۍ پٲٹھۍ گۄناہ باپتھ، پٔزۍ پٲٹھۍ۔ اُف، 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 اُف۔ ہنا ٹھٔہرِو، یُس عیسیٰ ہس منٛز چھُ، تِمن باپتھ چھُنہٕ کٲنٛسہِ تہِ باپتھ ٲبت غٲبت۔ معاف کٔرِو، مےٚ کوٚر پشتاو، معٲفی چھم میٖجمٕژ، مےٚ چھُنہٕ ژےٚ سۭتۍ کانٛہہ تہِ لین دین شیطان۔ بہٕ روزٕ ترقی کران، خۄدایہِ سۭتۍ روزٕ پنُن رشتہٕ بڑاوان۔ عام طورس پٮ۪ٹھ کیٛاہ چھُ سپدان؟ لوٗکھ چھِ کُنہِ جایہِ اٹکان، تِہُنٛد بڑُن چھُ رُکان۔ عیسیٰ سٕنٛدِس عصمتِس لطفس چھِنہٕ پرٛٲوِتھ ہٮ۪کان، خاص کر ییٚتٮ۪تھ۔ یِم گۄناہ چھِنہٕ زانان، سُہ بنیو گۄناہ، سٲنۍ سٲری گۄناہ تُلۍ تِمو، تِمو تُلۍ۔ تہٕ تَمیُک قۭمَتھ چُکووُکھ، ییٚمہِ سۭتۍ پیٚیہِ نہٕ اَسہِ تہِ تھاوُن قۭمَتھ چُکاوُن۔ أسۍ چھِ کٔرمٕتۍ چھِ، تِم چھِنہٕ تٔمۍ یوت گۄناہ، عیسیٰ ہس پننہِ زندگی حوالہٕ کرنہٕ برونٛہہ زٔمیٖنَس پٮ۪ٹھ روزان چھِ، سٲنۍ سٲری گۄناہ کٔرمٕتۍ، تِمن سارنٕے ہُنٛد حساب سپدِ کرٛاسَس پٮ۪ٹھ سارنٕے گۄناہَن ہُنٛد۔ آ، اچھا۔ وۄنۍ چھُ وعدٕ 10 اکھ بوٚڑ چیٖز۔ وعدٕ 10:11۔ کیٛازِکہِ یُس چھُ سُہ موٗد تہٕ گۄناہ باپتھ موٗد اَکہِ لٹہِ، مگر یُس زِندٕ چھُ تہٕ خۄدایَس باپتھ چھُ زِندٕ، وۄنۍ بنیو سُہ مسیحی گۄناہَس پٮ۪ٹھ فتح پرٛٲوِتھ خۄدایَس سۭتۍ چھُ اٹوٗٹ رشتہٕ بنٲوِتھ تتھ منٛز روزنُک نیمس منٛز روٗزِو گٔنڈِتھ۔ تہٕ پرٛٮ۪تھ کانٛہہ چیٖز یُس کرنُک چھُو، تمیُک تھٲیِو لسٹ بنٲوِتھ، یا یہِ کرُن چھُو نہٕ، نتہٕ گٔژھِو خۄدایس تۄہہِ ناراض۔ نیم تہٕ قٲیدٕ ترٛٲوِو، سُہ ہٹاوِ الگ۔ سمجھِو زِ عیسیٰ ہن مون نیم۔ نیم کٔرِو پوٗرٕ تُہنٛدِس دِلس منٛز لیکھُن نیم، تہٕ اگر اکھ سۭتۍ رشتہٕ چھُو تہٕ تِمن یوٗتاہ زیادٕ نزدیٖک گٔژھِو، تیوٗتاہ زیادٕ ہیٚکِو تُہۍ غلطس مُتعلق سمجھِتھ۔ تۄہہِ یوٗتاہ تہِ نزدیٖک خۄدایس ٲسِو صحیح کٲم کرنہٕ باپتھ میلوٕ، تیوٗتاہ طاقت تہٕ غلط کتھِ ہیٚکِو نکار کٔرِتھ تُہۍ، پٔزۍ پٲٹھۍ ہیٚکِو تُہۍ نکار کٔرِتھ۔ بہٕ چھَس نہٕ پرٛٮ۪تھ صُبحس ؤتھِتھ یہِ فِکر کران زِ راتھ کیٛاہ کوٚر تہٕ آز کیٛاہ کرٕ۔ تۄہہِ بوٗزوا؟ بہٕ چھُ راتھ تہِ مےٚ کوٚر، تَمِچ فِکر چھَس نہٕ کران۔ کھوژان چھَس آز کیٛاہ کَرٕ بہٕ، وۄنۍ روٗد نہٕ گۄنہُک کانٛہہ تہِ خوف۔ کیٛازِکہِ زانان چھَس سُہ ہیٚکہِ نہٕ مےٚ زیٖنِتھ۔ عیسیٰ سُنٛد خوٗن چھُ کمالُک۔ بس کمال چھُ، بہٕ ہاوو خوٗنُک، ؤلِو کینٛہہ وعدٕ یُتھُے استعمال کٔرِتھ ہٮ۪کو، مگر وُنہِ نہٕ، بہٕ چھَس یہِ رُکاوان ییٚتٮ۪تھ۔ یِتھ کٔنۍ کٔرِو تُہۍ تہِ، وۄنۍ آو سونٛچن وول حصہٕ وعدٕ اکھ، یِتھ کٔنۍ مٔرِو تُہۍ تہِ وۄنۍ گۄناہ باپتھ۔ بہٕ چھَس تۄہہِ پرٛژھُن یژھان، تُہۍ کیُتھ سوٗنٛچِو پانس مُتعلق؟ پنُن پان موروٕ گۄناہ باپتھ، ییٚلہِ تُہۍ یور آیوٕ تہٕ گۄناہ باسیو اکھ بوٚڑ مسلہٕ؟ شُکریہ، زانان چھِو کیٛاہ؟ تۄہہِ زونوٕ، وۄنۍ روٗد نہٕ سُہ۔ تُہۍ ؤنِو، بہٕ موٗدُس اَمہِ باپتھ، کٲنٛسہِ پرٛژھیو مےٚ اَکہِ لَٹہِ خٲر؟ زانان چھِو، امتحان پٮ۪ٹھ دیُن، تیٚلہِ چھِ یِتھ کٔنۍ گژھِ تۄہہِ تَتھ امتحانَس برونٛہہ کَنہِ، خۄدایا، مےٚ کر مدد، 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 مدد کَرُم، خۄدایا، مےٚ کر مدد، او، مےٚ کر مدد، بہٕ چھُس ژَٹُن یَژھان، مگر تۄہہِ مدد کٔرِو نہٕ، أسۍ یِمَن مُصیٖبتو منٛز نیرو نہٕ۔ بہٕ چھَس نہٕ یہِ وَنان زِ تُہۍ ہیٚکِو گۄناہ پننہِ طاقتہٕ سۭتۍ رُکٲوِتھ۔ بہٕ چھَس دۄن چیٖزن باپتھ دۄہ تہٕ راتھ دُعا منٛگان۔ یہِ چھُ میون شاہ ہٮ۪نَس ہیوٗ، مدد کر خۄداے، تۄہہِ سۭتۍ محبت خۄداے۔ تہٕ بہٕ چھَس نہٕ وُنہِ طریٖقہٕ آکار یا شکلہِ منٛز سٮ۪ٹھاہ روحٲنی طریٖقہٕ وَنان، مگر چھَس نہٕ زانان زِ دۄہَس منٛز کۭتیٛاہ لَٹہِ چھَس بہٕ عیسیٰ ہَس محبت کران یا کۭژاہ لَٹہِ چھَس بہٕ وَنان، مدد کر خۄداے۔ بہٕ چھَس یُتُے کران، خۄداے لول وَرُن چھَس زانان، تسٕنٛدِ مدتہِ پٮ۪ٹھ یقیٖن، بہٕ ہٮ۪کہٕ نہٕ سنبھلِتھ، مگر سُہ سنبھالہِ مےٚ۔ خۄداے چھُ میون دِل زانان، تُہُنٛد دِل زانان، تہٕ تُہُنٛد مدد کرِ، تہٕ تۄہہِ پزِ واریاہ برونٛہہ کٔرمٕتٮ۪ن چیٖزن ہٕنٛز فِکر کرٕنۍ۔ ییٚلہِ سُہ سانہِ گۄناہ چھُ معاف کران، سُہ چھُ تِمن سٮ۪ٹھاہ دوٗر کران۔ بیٚیہِ کیٛاہ؟ پتہٕ چھُنہٕ یاد تہِ کران، تہٕ تِم مٔشراوان چھِ آمٕتۍ۔ تِم کتھن مہٕ کٔرِو خۄدایَس سۭتۍ خٲر۔ زانان چھُ خۄداے، ییٚلہِ بہٕ جوان ٲسٕس، مےٚ کرنوو تیٚلہِ ایبارشن۔ زانان چھُ، مےٚ کرنوو تیٚلہِ ایبارشن، ییٚلہِ بہٕ جوان ٲسٕس۔ خٲر، یہِ چھَنہٕ کانٛہہ جان کتھ، مگر یہِ سپدیو تیٚلہِ۔ آز چھُ وۄنۍ یقیٖن خۄدایَس نِش۔ کوٚرُم اَمیُک ذِکر، تِمو کرہو تۄہہِ معاف، تٔمۍ سنبھول سورُے کینٛہہ۔ مےٚ چھُ یقیٖن تُہنٛدِس جنتس گژھنہٕ پٮ۪ٹھ سپدِ تُہنٛز مُلاقات أکِس لۄکچہِ کورِ سۭتۍ، ییٚمہِ سۭتۍ تُہنٛز وق آسہِ گُزارِ۔ آمیٖن۔ خٲر، زانان چھِو، یہِ گوٚو مُصیٖبت تہٕ سُہ گوٚو مُصیٖبت تہٕ مےٚ کوٚر یہِ تہٕ یہِ تہِ کوٚرُم۔ پَے چھا، بہٕ چھَس نہٕ وَنان زِ أسۍ چھِنہٕ غلطیَن پٮ۪ٹھ پَشتاوان تہٕ یہِ وَنہٕ۔ تِمَن چھُ ضروٗر فخر۔ آ، بہٕ چھَس یہِ خۄدا، کاش مےٚ آسہِ ہے نہٕ تیُتھ کوٚرمُت، مےٚ کوٚر تہِ۔ مےٚ دیٖزِ معٲفی، یہِ کوٗتاہ الگ آسہِ ہے تَمہِ نِش اگر أسۍ وَنہو، او، بہٕ چھُس بد، مےٚ کوٚر تہِ، یہِ ہٮ۪کہٕ نہٕ زانٛہہ تہِ مٔشرٲوِتھ۔ یا باسِوٕ زِ خۄداے چھُنہٕ تۄہہِ سۭتۍ زیادٕ محبت کران، یا تُہُنٛد چھُنہٕ زیادٕ استعمال کران، یا دوٚیمٮ۪ن ہٕنٛدِ مُقابل چھُنہٕ تُہٕنٛدِ دُعایہِ پٮ۪ٹھ زیادٕ ظۄن دِوان۔ خۄداے سٕنٛزِ دُعایہِ منٛز ییٚلہِ گژھان چھِ، أسۍ چھِنہٕ پننہِ ناوٕ سۭتۍ گژھان، عیسیٰ سٕنٛدِس ناوَس سۭتۍ گژھان۔ ییٚلہِ تُہۍ تسٕنٛدِس ناوَس سۭتۍ چھِو گژھان، تیٚلہِ چھِو تُہۍ پرٛٮ۪تھ کٲنٛسہِ برابر آسان۔ زور زور دُعا منٛگِتھ ؤنِو۔ ابراہیم 4:15، کیازِکہِ سون چھُنہٕ یُتھ کانٛہہ تہِ وۄتھاوُت یُس سانٮ۪ن کمزورین پٮ۪ٹھ آسہِ سۭتۍ سپدِ نہٕ دُکھی، نتہٕ چھُ سارنٕے کتھن منٛز سٲنۍ پٮ۪ٹھ پرکھاونہٕ آمُت۔ تہٕ پتہٕ درٛاو گۄناہ روٚستُے۔ یہِ واضح نہٕ زِ خۄداے چھُنہٕ تۄہہِ سمجھان، کیازِکہِ عیسیٰ چھُ سمجھان۔ تِم آے تہٕ جسمس منٛز روٗدۍ تہٕ پرٛٮ۪تھ جذبات چھِ سمجھان۔ یہِ تہِ زِ امتحان کیٛاہ چھُ آسان، ٲبت غٲبت۔ ؤلِو، أسۍ کرو سۭتۍ گنٛڈو ہیاو۔ کیُتھ ہیاو؟ ؤلِو، أسۍ گژھو کرمہٕ کِس تختس برونٛہہ کُن خوف روٚستُے، زِ أسۍ پٮ۪ٹھ سپدِ رحم تہٕ سُہ کرم پرٛاوو یُس ضروٗرت وِزِ سٲنۍ مدد کرِ۔ مےٚ چھُنہٕ یہِ وعدٕ پسند۔ عیسیٰ چھُ اَسہِ سمجھان، سُہ روح چھُ جان، چھُ زانان، چاہے تۄہہِ کینٛہہ غلط آسِوٕ کوٚرمُت کرمہٕ سۭتۍ۔ دُعا تہٕ خوف روٚستُے منٛگِو تُہۍ خۄدایس پننہِ ضروٗرتٕکۍ چیٖز۔ پٔزۍ پٲٹھۍ منٛگِو خوف روٚستُے خۄدایس پننہِ ضروٗرتٕکۍ چیٖز، سُہ دِیِو تۄہہِ۔ پولسن ووٚن، بہٕ چھُس صرف اکھ کٲم کران، یِم کتھن پتھ کُن روزٕ، تِم مٔشرٲوِتھ چھُ برونٛہہ کنہِ کٮ۪ن کتھن کُن بڑان۔ أسۍ از چھِ ونان، تہِ ووٚن تِمو۔ پولسن ووٚن، نِچنس کُن چھُ دوران، تاکہ تہِ پرٛارو ییٚمہِ باپتھ بُلاونہٕ آس۔ خۄدایس تھٲوِو یہِ مسیحس منٛز، یُس اسہِ منٛز جان چھُ، یِہوے خیال۔ خۄداے ونہِ مےٚ، مگر تٔمۍ ووٚن، بہٕ چھُس تِمن کتھن مٔشرٲوِتھ برونٛہہ کُن پکان گژھان۔ بہٕ چھُس سورُے پکان گژھان برونٛہہ کُن، تِم کتھٕ مٔشرٲوِتھ، پٔزۍ پٲٹھۍ چھُس مٔشرٲوِتھ۔ پٔتمہِ کتھٕ مٔشرٲوِتھ برونٛہہ کُن پکان گژھان۔ 1 یوحنا 2:1۔ مےٚ وُچھ یہِ وعدٕ تہٕ بہٕ گٔیَس حٲران۔ بہٕ ٲسٕس واریاہ ؤری برونٛہہ واریاہو چیٖزو مٔنٛزۍ گُزران، تیٚلہِ وُچھو مےٚ یہِ، یُس بہٕ تۄہہِ تام واتناوُن چھَس یَژھان۔ میانیو شُرٮ۪و، بہٕ چھُسو یِم کتھٕ امہِ باپتھ ہیٚچھناوان زِ تُہۍ مہٕ کٔرِو گۄناہ۔ تہٕ ظٲہِر چھُ، مُقدس کِتابہِ منٛز چھُ سانہِ باپتھ وننہٕ آمُت زِ گۄناہ مہ کٔرِو۔ ٹھیٖک چھُ، یِہوٚے تھٲیزیو مقصد۔ گۄناہ مہ کٔرِو۔ کۭتیاہن چھُ باسان زِ مقصد چھُ یی، أسۍ چھِنہٕ گۄناہ یژھان کرُن۔ أسۍ چھِ یژھان، أسۍ سٲری چھِ تی یژھان، زانان چھِو۔ یِہوٚے چھُ مقصد۔ مقصد چھُ عیسیٰ ہیوٗ بنُن، بالکل عیسیٰ ہس ہیوٗ ورتاو کرُن۔ تہٕ تِمو ووٚن، یِمن کتھن چھُ ییٚمہِ باپتھ لیکھان زِ تُہۍ مہ کٔرِو تُہۍ گۄناہ۔ تہٕ یوٚدوَے کانٛہہ گۄناہ کرِ، تہٕ ذاتِ پاکس نِش چھُ اسہِ باپتھ اکھ مددگار، یعنی مذہبی عیسیٰ مسیح۔ مذہبی تہِ چھُ، انصٲفی تہِ چھُ، یُس پرٛٮ۪تھ مقصدس منٛز ذاتِ پاک سُنٛد حُکم چھُ مانان، تہٕ سُہ عیسیٰ، سُہ سانٮ۪ن گۄناہن ہُنٛد پچھتاوٕ کرن وول، صرف ساننٕے یوت نہٕ، پوٗرٕ دُنیا کٮ۪ن گۄناہن ہُنٛد۔ مےٚ ییٚلہِ سُہ وُچھ تہٕ تُہنٛدیو کھۄتہٕ زیادٕ وۄتلیس۔ کیازِ کہِ پَے چھا، دراصل چھِ ییٚتٮ۪تھ وَنان، وٕچھِو، گۄناہ یوتُے کَرُن چھُنہٕ پوٗرٕ مقصد، مگر تۄہہِ کوٚروٕ تہٕ عیسیٰ ہن چُکوو قۭمَتھ۔ تہٕ تۄہہِ چھُو عقیٖدَس سۭتۍ تِمن تام گژھُن۔ مانُن چھُ، پانناوُن تہِ چھُ، تِمن چھِ معٲفی منٛگٕنۍ تہٕ تَتھ جایہِ پٮ۪ٹھ چھِ ابیاس تہِ بڑنٕچ مدد چھَو ہیٚچھِنۍ۔ تہٕ بہٕ چھَس وعدٕ کران، اگر تُہۍ خۄداے سٕنٛدِس رِشتَس بڑٲیِو تہٕ پرٛٮ۪تھ غلط تہٕ سۭتۍ فِکِر ترٛٲوِو، تُہۍ بٔڑِو، تُہۍ بٔڑِو، تُہۍ بٔڑِو، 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 بٔڑِو۔ وۄنۍ چھُ یہِ ٹھیٖک، زانان چھَس تُہۍ سوٗنٛچِو اَتھ پٮ۪ٹھ۔ بہٕ پَرٕ رومیو 6:7-8، مےٚ چھُ سُہ وعدٕ پوٚرمُت۔ پٔزۍ پٲٹھۍ مطلب سمجھُن چھُم مُشکِل چھُ، ییٚلہِ من تیُتھ مذہبی آسہِ، ییٚلہِ پولُس چھُ وَنان، تِم چیٖز یِم بہٕ چھُس نہٕ کران یژھان تہٕ چھُس نہٕ کرُن یژھان، خٲر اگر بہٕ چھُس نہٕ کرُن یژھان تہٕ یہِ کرن وول چھُس نہٕ بہٕ، زانان چھُ سُہ کیٛاہ چھُ، بہٕ زن یور ژور پین مےٚ ٹیپ بوزٕنۍ پٔزۍ پٲٹھۍ۔ میون مطلب، بہٕ روٗزٕس پران۔ بہٕ روٗزٕس پران، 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 پران تہٕ پران گٔیَس، یوٚت ٲخٕر کار مےٚ سمجھ میون گۄناہن ہُنٛد قۭمَتھ آو دِنہٕ۔ خۄداے اوس آلویز زانان زِ مےٚ سۭتۍ رِشتہٕ سۭتۍ کیٛاہ میلہِ تِمن۔ تٔمۍ کوٚر ٹھیٖک۔ بہٕ چھَس خۄدایَس سۭتۍ، بہٕ چھَس نہٕ سورُے کینٛہہ کران، مگر خۄدایَس سۭتۍ چھَس کھڑا۔ خۄداے کِتھ کٔنۍ کرِ اَسہِ نِش صحیح کرنٕچ وۄمید، اگر نہٕ اَسہِ مذہب آسن دیُتمُت؟ تہٕ تُہنٛز ساری غلطی ہٹے۔ غلطین ہٕنٛز جایہِ دیُت تٔمۍ مذہب۔ عیسیٰ ہس منٛز چھُ خۄداے سُنٛد مذہب، یہِ چھُنہٕ تُہُنٛد مذہب، مگر یہِ خۄداے سُنٛد مذہب کتھن منٛز چھُ تۄہہِ میوٗلمُت عیسیٰ ہس منٛز۔ أسۍ چھِ تہٕ کُن بڑان، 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 تہٕ وٕچھِو، بڑنس منٛز چھُ تول۔ پرٛٮ۪تھ دۄہ چھَس بہٕ بڑان تہٕ پرٛٮ۪تھ دۄہ چھَس بہٕ بدلان تہٕ مےٚ منٛز چھُ خۄداے حوصلہٕ بڑاوان، پٔکِو وۄنۍ، پٔکِو وۄنۍ، پٔکِو وۄنۍ، تُہۍ ہیٚکِو یہِ کٔرِتھ۔ پٔکِو، پٔکِو، پٔکِو وۄنۍ، گواہن ہُنٛد ہجوٗم گُزریو اَسہِ برٛونٛہہ کَنہِ، یُس حوصلہٕ چھُ بڑاوان۔ پٔکِو وۄنۍ، پٔکِو وۄنۍ، یَتھ مجلِس منٛز چھِ شرطیہ فرشتن ہُنٛد ہجوٗم آمُت۔ ہیلیلویا۔ پٔزۍ پٲٹھۍ چھُ، ہیلیلویا۔ تِمن ہیٚچھنٲوِو زِ تِم چھِ گۄناہ نِش آزاد، تِہنٛدۍ خطا ہٹٲوِو، یُتھ زن تِم ترقی کرن۔ ہیلیلویا۔ تہٕ باین خطا کھارن وٲلۍ چھِ ہٹاونہٕ آمٕتۍ۔ أسۍ چھِ ژھاوزِ ہٕنٛدِ خوٗنہٕ سۭتۍ تس پٮ۪ٹھ فتح پرٛٲومٕژ تہٕ وعدٕ کہِ سانہِ گوٲہی سۭتۍ، مگر أسۍ چھِ پننٮ۪ن جذباتن ہارناوُن یژھان تہٕ أسۍ چھِ پزِ خۄداے سُنٛد وعدٕ بڑِ بڑِ پرُن ہیٚچھُن تہٕ یِہوٚے طریٖقہٕ چھُ شروٗع کرنُک۔ اگر خطاہس سۭتۍ تۄہہِ مسلہٕ چھُو، بیٚیہِ لٹہِ ییٚلہِ تُہۍ کانٛہہ غلطی کٔرِو تہٕ ژیر سپدِ نہٕ ییٚلہِ۔ مگر رٕژ شیٚچھ چھِ یہِ زِ ذاتِ پاک دِیِو نہٕ تۄہہِ اَمہِ نِش ہٹاونہٕ۔ تۄہہِ پیٚیہِ وَنُن تہٕ تیٚلہِ ؤنِو تُہۍ، "او، معٲفی دیٖزیو خۄداے، او، یہِ کیٛاہ؟" پتہٕ ؤنِو شیطان، تُہۍ ییٖزیو کِتھ کٔنۍ بیٖٹھِو تَتھ مجلِس منٛز۔ پٔکِو وۄنۍ، یہِ چھُ یِتھ کٔنۍ کٲم کران، تُہۍ کِتھ کٔنۍ بیٖٹھِو تَتھ مجلِس منٛز تہٕ یہِ مٔرتی بہٕ درٛایوٕ نہٕ نٮ۪بر؟ تُہۍ بدلِو نہٕ زانٛہہ تہِ۔ وۄنۍ یۄس سۄے ووٚنُم نہٕ، یہِ پیٚیِو نہٕ بوزُن۔ تُہۍ بدلِو نہٕ زانٛہہ تہِ، وۄنۍ پیٚیِوٕ تۄہہِ یاد تھاوُن۔ ماما جویِس ونیو، پتہٕ ؤنِو تُہۍ، چاہے لۄتہِ ونیو، تُہۍ ؤنِو پٔزۍ پٲٹھۍ، چاہے لۄتہِ، شیطان ژھۄپہٕ کر، بہٕ چھُس بڑان۔ ٹھیٖک چھُ۔ أسۍ چھِ کران، وۄنۍ گوٚو شروٗع۔ ابراہیم 9:12، ابراہیم 2، وعدٕ ابراہیم 9:12۔ تہٕ کٹو تہٕ ژھاوجو ہٕنٛدِ خوٗنہٕ دٔسۍ نہٕ، مگر تسٕنٛدِ پننہِ خوٗنہٕ سۭتۍ۔ اَکہِ لَٹہِ ییٚلہِ پاک جایہِ اندر اژو تہٕ پوٗرٕ پٲٹھۍ میلہِ چھُٹکارٕ، پٔزۍ پٲٹھۍ میلہِ اَسہِ پوٗرٕ پٲٹھۍ چھُٹکارٕ، اگر أسۍ پاک جایہِ اندر اژو اَکہِ لَٹہِ۔ اوٚڑُے نہٕ کینٛہَن لُکن باپتھ نہٕ، مگر اکھ نہٕ ختم گژھن وول۔ پَے چھو کیٛاہ؟ ییٚلہِ آدم تہٕ حوا ٲسۍ باغس منٛز گۄناہ کرنہٕ برٛونٛہہ، ساروی گۄڈٕنیتھ کٔر تِمو پانس ولنٕچ کوٗشش، مگر توتہِ خۄداین مور جاناوار خوٗنہٕ بہاونہٕ تہٕ تمہِ سۭتۍ آیہِ تِہنٛدۍ پلو بناونہٕ مثلس منٛز موت ولنہٕ باپتھ تہِ چھُ خوٗن یِوان، کیٛازِکہِ زِندگی تہِ چھِ خوٗنَس منٛز پٔزۍ پٲٹھۍ، تہٕ موتَس چھِ صرف زِندگی زینان۔ ہمیشہِ اَنہِ گَٹِچ صرف گاش زینان۔ زانان چھِو، جلد ووٚنمو تۄہہِ، پٔزۍ پٲٹھۍ ووٚنمو جلد۔ اگر تۄہہِ فِکرِ چھُو نہٕ تران، تیٚلہِ چھُ ٹھیٖک، مگر ہنا تہِ یِیِو سمجھ، مگر یژھِو سی ڈی ہیٚیِو تہٕ اندر بِہِتھ روٗزِو سۄ بوزان، بس امہِ باپتھ گژھِ خوٗن۔ خۄداین کوٚر پرٛانٮ۪ن نیمن منٛز اکھ رٮ۪واج شروٗع، یُس گۄناہس ولان اوس، بلکہِ گۄناہس اوس ہٹاوان، زن چھُ قٲلیٖنس لژھ ہٹاوان ہیوٗ۔ ؤلِتھ اوس، ہٹومُت اوس نہٕ۔ عیسیٰ سُنٛد خوٗن چھُ چھلان تہِ۔ عیسیٰ سُنٛد خوٗن چھُ صاف کران۔ تیُتُے یوت نہٕ، عیسیٰ سُنٛد خوٗن چھُ سٲری داغ مٹاوان۔ او، بہٕ کۭژاہ اُتوُل چھَس، مےٚ چھُنہٕ برداشت گژھان۔ وۄنۍ چھِو تُہۍ وٕچھان، خۄداے عیسیٰ مسیح سٕنٛدِ دٔسۍ اَسہِ باپتھ کوٚر، تُہۍ کِتھ کٔنۍ تھٲیِو یہِ راز؟ عیسیٰ موٗد نہٕ اَمہِ باپتھ زِ اَسہِ میلہِ اکھ مذہب زِ ہفتس منٛز اَکہِ لٹہِ کرو روحٲنی عمارتہِ ہُنٛد سفر تہٕ سوٗنٛچو أسۍ گُزٲرۍ خۄدایس 45 مِنٹس شیطانہٕ سۭتۍ پوٗرٕ ہفتہٕ، پتہٕ گژھو بیٚیہِ آتھوارِ۔ نہ، تِمو ووٚن، بہٕ دِمو نوٚو جنم، نوٚو جنم، تہٕ مےٚ سۭتۍ اکھ سوٚن رشتہٕ تہِ، تہٕ تُہۍ جُڑِو بیٚیہِ یقیٖن کرن والٮ۪ن سۭتۍ۔ ہفتس منٛز ییٖژِ لٹہِ تُہۍ یژھِو وعدس منٛز روٗزِو بنان، تہٕ پتہٕ گٔژھِو واپس دُنیاہس منٛز تہٕ انہِ گٔٹۍ جایہِ منٛز چمکٲیِو گاش، چمکٲیِو گاش۔ تہٕ أتھۍ منٛز تُلنٲیِو پننہِ صبرُک لطف۔ او، ابراہیم 10۔ پسند آو وعدٕ 12، مگر امہِ نفرن کوٚر اکوے قربٲنی گۄناہن بدلہٕ ہمیشہٕ خٲطرٕ۔ عیسیٰ سُنٛد سُے پاک خوٗن چھُ سانہِ باپتھ کٲم کران ہمیشہٕ۔ تہٕ سُہ گوٚو تہٕ بیوٗٹھ سون وۄتھاوُتھ جنتہٕ کِس ساروی کھۄتہٕ پاک جایہِ پٮ۪ٹھ، خۄداے سٕنٛدِس بقایا حصس منٛز۔ پٔزۍ پٲٹھۍ خۄداے سٕنٛدِس بقایا حصس منٛز، پٔزۍ پٲٹھۍ بیوٗٹھ تتہِ تہٕ بیوٗٹھ خۄدایا سٕنٛدِس بقایا حصس منٛز۔ عیسیٰ، ہیلیلویا، مدد کر، وعدٕ 13، تمہِ وقتہٕ پٮ۪ٹھ امِچ وتھ وٕچھان زِ تسٕنٛدۍ دُشمن یِن تسٕنٛدٮ۪ن لتن تل۔ خٲر، از کۭتیاہ چھِ اسہِ؟ عیسیٰ مسیح چھُ جنتس منٛز بِہِتھ، خۄدایس منٛز پنٕنۍ کٲم کران۔ اتھ پراران زِ دُشمن یِن تِہنٛدٮ۪ن لتن تل، پٔزۍ پٲٹھۍ یِن دُشمن تِہنٛدٮ۪ن لتن تل چھِ تِم پراران۔ خٲر، زانان چھِو، خۄدایس پٮ۪ٹھ بھروسہٕ کٔرِتھ چھُنہٕ کانٛہہ تہِ چیٖز یُس نہٕ ٹھیٖک کرِ۔ بہٕ کرٕ یہِ بیٚیہِ واضح، تُہنٛز کانٛہہ تہِ غلط کٔرمٕژ کٲم کرِ خۄداے ٹھیٖک۔ سُہ چھُ یژھان زِ تُہۍ سمجھِو یہِ، وُنہِ گوٚو نہٕ کینٛہہ تہِ ژیر۔ تۄہہِ چھو نہٕ زیادٕ غلطی کٔرمٕژ۔ تس پٮ۪ٹھ بھروسہٕ کٔرِتھ چھُ سورُے ٹھیٖک۔ از دِمو أسۍ تۄہہِ کانٛہہ تعلیٖم۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکوَٹہٕ فاقہٕ ہتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔